أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحاب سيدنا محمد وبارك وسلم عليه گلیشیر ٹائمز میں آپ سبھی کا خیر مقدم ہے میں ہوں عمر رینا ہم پہنچے ابھی تحصیل گنڈ کے ریل علاقے میں آج یہاں پر جو ہے زیارت شریف ہفت سیدان اور یہاں پر آج اس کا سالانہ عرس جو ہے بڑے عقیدت و احترام کے ساتھ منایا جا رہا ہے میرے ساتھ زیارت شریف کے سجاد نشین ہیں حاجی عبداللہ آخن صاحب ان سے اس عرس کے بارے میں تفصیلی جاننے کی کوشش کریں گے السلام علیکم یہ حض ریل علاقہ سنمر علاقہ مز ریل زیارت اخ ہت سیدان ست بے بار مے گئی تقریباً ژتجی ویری چلان یہ بروٹ اس کم کم مگر دہ کھت دہ چھ بڑھان رش زیادہ لہٰذا آز اس اہس نو دہ تو کہہ آز اس آخری دن امیک ہمن دون دن اس ختم قرآن پڑھان ختم شریف پڑھان ات کلمات پڑھان اتنس ات بڑی جان جان مولوی انان اس تم پان شوق لول بی سٹھا لکھ گاندربل کنگن سونہ مرگ گنڈ کلنہ پہ یہ پور مکمل رش کرٹارٹ اہس آز گئی لگ بھگ ژتجی ویری ژتجی دیہ تجی ویری مے چلان یہ تو یہ نو دہ کہہ رجب ترین دہن ترین دہن جناب آز اس آخری دہ آز اس کہم بالکل بالکل تو امہ خطر انتظامات کیا کیا کران اس بنا باجے بت ماز رنان باجے حلو بنان حلو بٲگراوان بیٚیہِ باقٕے مطلب چایہِ پایہِ مطلب تُبرُک وُبرُک اور بٲگراوان اَتٮ۪س بِلکُل یہِ ؤنۍتو حظ مےٚ تُہۍ یُس مطلب کووِڈ آو کووِڈَس دوران تہِ مَناونہٕ ییٚتٮ۪تھ اوٚتانۍ ٲسۍ مَناوان آز گٔے زٕ ؤری کَم کٔرمٕژ اَسہِ اوس مےٚ اوس اخبارَس لیوٚکھمُت اوترٕ کہِ کووِڈ مُطٲبِق مےٚ سا یی نہٕ کَرنہٕ بوٚڑ اِجتِما کینٛہہ مگر لُکھ آیہِ تَمہِ پَتہٕ لُکھ ہٹے نہٕ پَتھ کینٛہہ مگر اَسہِ کوٚر تھووُکھ پوٗرٕ خیال اَمیُک کووِڈُک بِلکُل تھوٚو پوٗرٕ خیال اَمیُک احترام کوٚر اَسہِ بِلکُل مُکمل یِم حظ چھِ کُل سَتھ بٲے بارٕنۍ سَتھ سید ییٚتِنَس چھِ ترٛےٚ بٲے بارٕنۍ سید رحمان سید الحاجہ سید الحُسین ییٚتِنَس سید رحمان سید جعفر تہٕ سید الحاجہ یِم چھِ ترٛےٚ ییٚتِنَس ژور حظ ہیٚرِ پہاڑَس پٮ۪ٹھ تور تہِ چھِ أسۍ کھَسان تور چھِ جَنڈٕ پَنڈٕ وغیرہ کھالان یہِ چھِ برٛونٛہہ کَتھ بِلکُل بِلکُل ہر ؤری چھِ ییٚتہِ تُہۍ مطلب بہتر تہٕ افضل انتظامات کران یِم یور یِوان عقیٖدت منٛز چھِ اِنشاء اللہ پرٛٮ۪تھ کُنہِ حِسابَس منٛز پرٛٮ۪تھ کُنہِ طٔریٖقَس منٛز اِنتِظام آسان اَصٕل پٲٹھۍ بِلکُل ٹھیٖک پٲٹھۍ ییٚتہِ یِم راتَس آسان چھِ نَفر کینٛہہ دَہ پنٛداہ وُہ تٕرٛہ آسان چھِ تِمَن خٲطرٕ چھُ آسان سورُے اِنتِظام پَتہٕ ییٚلہِ پَگاہ مطلب ختمہِ قرآن أسۍ شروٗع کَرو تَمہِ پَتہٕ چھُ آسان تِہِنٛدِ خٲطرٕ باضٲبطہٕ اِنتِظام کھٮ۪ن چٮ۪ن وغیرہ ہُہ یہِ چاے بَتہٕ وغیرہ بِلکُل اَصٕل پٲٹھۍ تَمہِ پَتہٕ چھُ آسان یہِ ہسا یہِ حظ حلوٕ بٲگراوان أسۍ مطلب کٔہمہِ تٲریٖخ حلوٕ مطلب سوٗج ڈالڈا وغیرہ تیٖل وغیرہ اَنان چھِ ژور کویِنٹَل چھِ گژھان اَسہِ خرٕچ اَتہِ حظ گوٚو یِمَن ترٛٮ۪ن دۄہَن چھِ لگاتار روزان ییٚتہِ ختمت الموضوٗعات دُروٗد و اذکار شب خٲنی بِلکُل حظ بِلکُل بِلکُل برابر ترٛٮ۪ن دۄہَن روزان شب خٲنی دُروٗد اذکار یہِ ہسا مطلب مجلِس اَصٕل پٲٹھۍ دیٖنی مجلِس آسان بِلکُل شب تہِ آسان مگر یِہُس کوٚر نہٕ اَسہِ کینٛہہ کیٛازِکہِ مُطٲبِق کوٚر اَسہِ سُہ کَنسَلٕے شُکریہ فِلحال رٔیِل گُنٛڈ سے گلیشیر ٹایمٕز کے لیے مختصر رِپورٹ